اگر اکھ وٕچھُتھ پننہِ زندگی اندر مُجرس واتُن، یا وٕچھُتھ دۄشوٕے مُجرس واتُن، فلا تقل لهما أف، یُتھ نہٕ پنُن پان کرکھ اُفس اندر پیش۔ اگر اُف کوٚرُتھ، 40 ؤرین ہٕنٛز عمل گوٚژھے نہٕ ضایع کرُن پروردگار۔ 60 ؤرین ہٕنٛز عمل گوٚژھے نہٕ ضایع کرُن پروردگار۔ علماء چھِ حیران، بہٕ ونہٕ ہا اُف کیٛاہ گوٚو اُف؟ علماء دپان، وۄنۍ کیٛاہ ونہٕ بہٕ اُف کیٛاہ گوٚو؟ علماء دپان، اُف گوٚو اگر مٲلۍ کوٚر آلو، ماجہِ کوٚر آلو، ژےٚ دیُتتھس یورٕ جواب، مگر جوابس منٛز اوس ادبس منٲفی آلو، اخلاقس منٲفی آلو۔ اگر تھوڑا تیزر پہم گوٚو آلوس اندر، علماء دپان، اگر جواب دِنس منٛز ادبُک تہٕ احترامُک خیال روٗد نہٕ، اسہِ چھُ خوف چٲنۍ تہٕ میٲنۍ عمرِ ہٕنٛز عمل گوٚژھ نہٕ ضایع کرُن ذاتِ پاکہِ حضرت اللہ۔ فلا تقل لهما أف ولا تنهرهما۔ یُتھ نہٕ مٲلِس ماجہِ تھی آسٮ۪کھ پننِس جسمس جھڑکہٕ دِوان، یُتھ نہٕ گرٛاے آسٮ۪کھ دِوان۔